نہ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کیٛاہ سارنٕے گَرِکٮ۪ن ووٚنمُت دوٚپُن چھُسَکھ بہٕ پَرنہٕ تَتھ سکوٗلَس کینٛہہ، بہٕ گژھو بَدَل کُنہِ سکوٗلَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھُ یہِ دَربٕدَر گژھُن؟ تَلہ مےٚ وَن سیوٚد دَربٕدَر چھُ یا گژھُن؟ ییٚلہِ ژےٚ دَربٕدَر چھُے گژھُن تیٚلہِ وَن تی، بہٕ لاگہٕ ہا نہٕ یَوٕ تِم 50,000 تہِ اٮ۪ڈمِشَنَس کینٛہہ، بیٚیہِ یہِ گَرے تہٕ مۄکلیو کُسَے، ترٛایہِ کینٛہہ مِستٕرۍ دُکان، بَدَل کینٛہہ دُکان، کانٛدٕرۍ دُکان، نٲیِد دُکان، مگر سکوٗل گژھِکھ نہٕ کینٛہہ، یَوَے ؤنۍ زِ تیٚلہِ پاپا یِژھ کَتھ مےٚ خطا کھالان، مےٚ کیٛاہ کوٚرُے ژےٚ؟ اہن ژےٚ وَنیوُے نہ مےٚ تَمے ساتہٕ، مےٚ نہ چھُنہٕ یِمَن سکوٗلَن پرٛیویٹ گژھُن، اہن ژےٚ چھی نہ پَتہ اَتہِ کۭژاہ دَربٕدٔری چھِ آسان یِمَن پرٛیویٹ سکوٗلَن منٛز، اہن ییٖژ کَتھ وۄنۍ مےٚ گُسہٕ کھالان، ہاو تُلہ ژٕ وَن مےٚ، ژےٚ وَنیوُے نہ مےٚ تَمے ساتہٕ بہٕ گژھٕ سرکٲرۍ سکوٗل، اگر اَسہِ سوزُن سُے سوز سرکٲرۍ سکوٗل، سوزٕنۍ نہٕ سُے تیٚلے وَنیومُے تَمے ساتہٕ بہٕ ترٛامہِ اَصٕل پَہمَتھ مِستٕرۍ دُکان، وٕنکٮ۪ن آسہِ ہا کَشمیٖرَس منٛز میون ناو، سٲری کے ٹی ایم رایڈَر آسہِ ہَن مےٚ نِش یِوان بایکہِ شہرانہِ، اہن ژٕ چھُکھ مانان یورُک، اہن ژٕ چھَکھ ہوٗن أڑی، ژٕ کَتہِ مانَکھ یورُک؟ اگرَے ژےٚ بہٕ ترٛاوُن سُے ترٛاو سرکٲرۍ سکوٗل، اور پرٛیویٹ سکوٗل گژھے نہٕ بہٕ کینٛہہ، اہن ژٕ ہیٚو پَے تَتہِ کیٛاہ چھِ تِمَن لۄکٹٮ۪ن شُرٮ۪ن کَران، تِمَن چھِ کَمرَن بیل تُلمٕتۍ بوٗزتھا؟ نہ ژٕ وَن مےٚ اَکھ کَتھ، ژٕ مہ چھُکھ چٮ۪تھ کینٛہہ؟ تَلہ مےٚ وَن سیوٚدُے، نہ گوٚوُے کیٛاہ، ژےٚ مہ گٔیے یِم دٮ۪ماغٕکۍ یِم پَلیٹ سٲری خراب؟ نہ ژٕ کیٛاہ وَنان، مےٚ چھُنہٕ پَرنُے، ژےٚ چھے تیٚلہِ گُپَن رَچھنہِ؟ تَلہ مےٚ وَن، بہٕ ترٛاوَے وٕنۍ یہِ چَپَتھ نہ سٲری دَنٛد پیٚنے پَتھَر، بیٚیہِ کیٛاہ چھُکھ کھوٚتمُت نَکھَن، بیٚیہِ کیٛاہ چھُکھ اورٕ بَکواس کَران، وٕنۍ چھُکھ اوٚڑ پیوٚن 20 رۄپیَن 30 چھُکھ، بیٚیہِ چھُکھ شور کَران، نہ تَلہ یِم ژےٚ ہِش شُرۍ چھِ تِمَے گژھن صُبحَس وارکار سٲری اَصٕل پٲٹھۍ سکوٗل، گَنٹہٕ بَہَن نِوان، بیگ ویگ اَصٕل پٲٹھۍ اَسان تہٕ گِنٛدان، ژےٚ یوت کیٛاہ چھُے ژھُنمُت خۄدایَن بوم؟ تَلہ مےٚ وَن ژٕ، مےٚ چھُ پاے ژٕ کھوڑُکھ یِمو گَرِکٮ۪و نَکھَن، ژےٚ چھی نہٕ بَنان آز کِہیٖنۍ وَنُن، صُبحَس نیرِ ژھۄپہٕ کٔرِتھ سکوٗل، ییٚلہِ وۄنۍ چوب پیٚیہِ نہٕ ژےٚ مہ چھے پاے، بہٕ کَرے زنٛگہِ تھپ، بہٕ نِمَتھ برابر کھٔکھرِ سکوٗلَس تانۍ، پَتہٕ تَری ژےٚ پانہٕ فِکرِ، ژٕ آسٮ۪کھ پَتہٕ آرام سان نیران پانَے، نَتہٕ چھُکھ نہٕ ژٕ یِتھ کٔنۍ نیران سیٚدیو پَدیو سکوٗل کینٛہہ۔ تہٕ پاپا یہِ تۄہہِ کیٛاہ توٚگوٕ وٕنیُک تام بَڑِ مٔمی تہٕ ژےٚ ہن، تۄہہِ تَجوٕ یِمَے چَپَتھ تہٕ بیٚیہِ یِمَے ٹاپہٕ ترٛاونہِ، بیٚیہِ یہِ کھکھٕر دِنۍ بیترِ بوٗزتھا؟ اہن تۄہہِ کیٛاہ توٚگوٕ اَمہِ وَرٲے؟ ژےٚ چھےٚ پَتہ بہٕ گژھے نہٕ، اگرَے ژٕ مےٚ وۄنۍ خَش تہِ کَرَکھ بہٕ وَس زِنٛدَے قبرِ ہاو، مگر تور گژھے نہٕ تَتھ سکوٗلَس کینٛہہ، اَتا مےٚ چھَنہ پَتہ تَتہِ کیٛاہ چھِ کَران، اہن تِمَن حظ چھِ بِچارٮ۪ن تۄہہِ کَمرَن دٮ۪ل تُلان، اہن مےٚ تہِ چھےٚ تُلناوٕنۍ پانَس دٮ۪ل، اہن نہ چھُو تُہۍ گَرُک سونٛچان نہ کینٛہہ، اہن گوٚوُے کیٛاہ تۄہہِ؟ تَلہ تُہۍ وٕچھِو، اہن وٕچھ سرکٲرۍ سکوٗل چھِ بَتہٕ تہِ دِوان تورے، وردی تہِ دِوان تورے، کِتاب تہِ دِوان تورے، اہن وٕچھ کوٗتاہ خرٕچ بَچو أسۍ گَرَس، اہن ژٕ چھُکھ نہٕ گَرُک سونٛچنٕے، اہن اَتھ پرٛیویٹ سکوٗلَس چھِ کِتاب تہِ اَننہِ پانَے، وردی تہِ اَنٕنۍ پنٛنِس خرچَس، بیٚیہِ چھِ اَنٕنۍ بَتہٕ نیُن پانَے سۭتۍ، دۄہ کھۄتہٕ دۄہ چھِ آسان کۄکَر پوٗتۍ نِنۍ، اہن کَتہِ اَنو أسۍ ییٖتۍ کۄکَر پوٗتۍ؟ ہَتہٕ وَلہٕ ژٕ وَن مےٚ، بہٕ ہٮ۪کَے نہٕ تَتھ سکوٗلَس گٔژھِتھ کینٛہہ، اہن مےٚ چھِ پَیی تَتہِ کُس عذاب چھُ کَران، تَتہِ چھِ کَمرَن دٮ۪ل تُلان، اہن یُتھُے بہٕ پَتہٕ پَگاہ گرٛیجویشَن گژھٕ کَرنہِ، اہن تَتہِ آسن مےٚ کَمرَس دٮ۪ل تُلِتھ، اہن تَتہِ پَتہٕ زَن دَپن مےٚ دوس أسۍ کَرو یِکوٹَے سرٛان، اہن تِم وٕچھن مےٚ کَمر، تِم دَپن نہ ژٕ چھُکھ گَرِکیو ظُلمُت؟ نہ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھِ یہِ جوب رَٹٕنۍ؟ تَلہٕ ژٕ وَن مےٚ، ژٕ چھُکھ کھوٚتمُت نَکھَن، ژےٚ کَرَے بہٕ وٕنۍ ییٚتہِ تَلہٕ پَتہٕ شالا کو سۄکَرَے تَپتِش، سۄکَرَے تَپتِش، گَرِکٮ۪ن گٔژھٕے نہٕ کٲنٛسہِ لَگٕنۍ پَے، دۄیہِ دۄہہِ گٔژھٕے لَگٕنۍ تِمَن پَے أمِس چھَکھ تَپتِش کٔرمٕژ، تَلہٕ ژٕ وَن مےٚ اَکھ کَتھ، تِم چھِ کَماوٕنۍ پونٛسہٕ، چھِ زینٕنۍ ژےٚ، تِم چھِ زینٕنۍ مےٚ، ییٚتہِ بہٕ اَنہٕ تَتہِ بہٕ اَنہٕ، مےٚ پیٚیہِ تَن ژوٗر کَرٕنۍ، مےٚ پیٚیہِ تَن قرض کَرُن، بہٕ لاگَے ژےٚ پونٛسہٕ، مۄکلیو کٕسَے، ژےٚ چھِنہٕ سرکٲرۍ سکوٗلَس گژھُن کینٛہہ، ژےٚ چھی گژھُن پرٛیویٹ سکوٗل، مےٚ 5,000 بَدَل پیٚیہِ تَن 10,000 بَرٕنۍ، بَرے ژےٚ 10,000 رٮ۪تہٕ پَتہٕ رٮ۪تہٕ فیٖس، مگر ژےٚ چھی نہٕ سرکٲرۍ سکوٗلَس گژھُن کینٛہہ، مےٚ چھُ پاے اگر ژےٚ یِم یور أزکہِ پٮ۪ٹھ دوس آیی نہ تِمَن تہِ پھٕٹراوٕے زنٛگہٕ، ژےٚ تہِ پھٕٹراوٕے زنٛگہٕ اگر ژٕ گَرِ نٮ۪بَر درٛاوُکھ، مےٚ چھُ پاے ژےٚ چھِ یِم سٲری دوس پَران سرکٲرۍ سکوٗلَس منٛز، ژٕ چھُ ہیٚچھنووُکھ یِمَن یِمو سورُے کینٛہہ، اِسلیے چھُے نہٕ ژےٚ گَرِ نٮ۪بَر نیرُن کینٛہہ، بہٕ پھٕٹراوٕے وۄنۍ یِم زنٛگہٕ نَرِ تھاوِ پھٕٹرٲیِتھ اگر گَرِ نٮ۪بَر درٛاوُکھ، ژےٚ مہ چھے مےٚ یِم پاے؟ وٕچھوٕ لَگے وٕنِتھ، وۄنۍ وٕچھوٕ تۄہہِ ٲخٕر تہِ سوٗزوَس بہٕ وۄنۍ سکوٗل، اگرَے مےٚ أڑجہِ تہِ پھٕٹہِ نہ مگر مےٚ سوزن سکوٗل، وۄنۍ کٔرزیو میٲنۍ مہربٲنی اکھ، وۄنۍ کٔرزیو یہِ چَنَل سَبسکرایب دِل سان بوٗزتھا، بیٚیہِ کٔرزیو پنٛنٮ۪ن دوستَن سۭتۍ یہِ ویٖڈیو شِیر، سَبسکرایب کٔرزیو سٲنۍ چَنَل را کاٹوٗنٕز بوٗزتھا، بیٚیہِ ٲسۍزیو وَنان کوٚمٮ۪نٛٹَن منٛز تۄہہِ چھُوا سٲنۍ ڈرٛاما یِوان پَسنٛد کِنہٕ نہ، أسۍ آسو تۄہہِ کہِ دۄہَے دۄہَے اَصٕل اَصٕل ڈرٛاما اَنان، مگر ییٚمہِ ویٖڈیو سۭتۍ گژھن اَسہِ 2-3-5 سَبسکرایب بَڑٕنۍ، تُلِو کٔرِو شِیر پنٛنٮ۪ن دوستَن سۭتۍ، مِلو وۄنۍ بیٚیِس نٔیِس ڈرٛاماہَس. نہ کیٛاہ حظ تعصب لَگہِ ؤنِتھ، کیٛاہ حظ خٲرٕے چھا ژےٚ کَتھ پٮ۪ٹھ یوٗتاہ واتُن لٔجی پَنٕنۍ مٔمی چھِ ؤنِتھ، کیٛاہ حظ لَگہِ ؤنِتھ، ژےٚ مہ ووٚنُے بیٚیہِ بَڑی مٔمی کیٚنٛہہ، تَلہ مےٚ وَن ژےٚ کیٛاہ کوٚرُتھ تٔمِس سۭتۍ بیٚیہِ، تٔمۍ کٔرٕتھ ژےٚ بیٚیہِ بے عزتی، کیٛاہ حظ لَگہِ ؤنِتھ ژےٚ کَتھ پٮ۪ٹھ یوٗتاہ واتُن ہیوٚن؟
بہٕ گژھن أزکہِ پٮ۪ٹھ سکوٗل وکوٗل کینٛہہ ممی جی بوٗز تہٕ اَنہِ دوٚپ پاپا جی یِم دوٚپُن بَتہٕ ترٛاوٕے ژےٚ ٹاپ بَچھان ژےٚ سٲری دَنٛد بوٗز تہٕ بَنے گژھن أزکہِ پٮ۪ٹھ اور پھکہٕ سکوٗلَس منٛز بوٗز تہٕ پیٚناوان ژےٚ کھرٛٮ۪کہٕ پرٛٮ۪ٹ ژٕ بہٕ کھسہٕ سِلیپ پٮ۪ٹھ بَدِم وور مےٚ گژھن نَرِ زنٛگہٕ پھٕٹنہِ ہاے بہٕ گژھٕ ہا نہٕ پَتہٕ سکوٗل کینٛہہ پَتہٕ پیوٚو مےٚ تۄہہِ أکسٕے جایہِ بَتہٕ اَنُن بوٗز تہٕ پَتہٕ آسَکھ بہٕ دوس تہِ اَنان توٚتُے لالہٕ پھَلٮ۪ن گِنٛدنہِ بوٗز تہٕ تُہۍ مارنٲیِو مےٚ چھِ پَتہ بہٕ چھُس اوسمُت تَمہِ دۄہ منٛگہٕ تہٕ اوٚنمُت تۄہہِ بہٕ مانے نہٕ کیٚنٛہہ رُک ژٕ پرٛار بہٕ کھسہٕ ہے سِلیپ پٮ۪ٹھ پرٛارٕ کہِ درٛاوُس بہٕ دوٚپ زِ پاپا جی یَس توٚتُے ٲسۍ اَنان پَتہٕ بَتہٕ بوٗز تہٕ کیٛاہ دیٖدی لَگی ؤنِتھ ٹھیٖک پٲٹھۍ چھَکھَے اَصٕل پٲٹھۍ چھَکھَے کیٛاہ حظ چھَکھ کَران ژٕ وَن تہٕ مےٚ اَکھ کَتھ ژٕ کیٛازِ چھَکھ پریشان تہٕ نا دیٖدی لَگے ؤنِتھ ژٕ چھَکھ وَنان اَپُز مےٚ آیہِ بوز نہ یہِ تاہا صوبٕے اوس دَپان اوس أمِس چھُ کیٛاہ تام ممی جی ووٚنمُت مےٚ چھُ پاے ژےٚ لوگُے تٔمۍ زہر بیٚیہِ کٔہر تُلُن نہ مےٚ نَے تَران فِکرِ تٔمِس کیٛاہ گوٚو گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ کَتھ تٔمِس کیٛاہ گوٚو تٔمۍ کیٛاہ ووٚنُے ژےٚ تیُتھ تہٕ ژٕ چھَکھ ییٖژاہ پریشان تٔمۍ مےٚ ووٚنُے ژےٚ بیٚیہِ کیٚنٛہہ خاندرُک واندرُک یا مےٚ ووٚننَے کیٚنٛہہ موبایلُک ووبایلُک مےٚ آسہِ چھُ پاے تٔمِس نہ اَسہِ چھُنہٕ لَگان سیٚدیو پَدیو بِہِتھ نَے وۄنۍ کیٛاہ کَرو ییٚلہِ نہٕ موننٕے مےٚ چھُنہٕ تَران فِکرِ سۄ سُدرِ کَر خۄدا بوزی وۄنۍ سُدرِہی نَتے چھُ سۄ مےٚ موج مگر کیٛاہ وَنَے ژےٚ بہٕ ییٚلہِ نہٕ ماننٕے کیٚنٛہہ یورُک وۄنۍ وۄنۍ لَگی ؤنِتھ کیٛاہ وَنَے ژےٚ تٔمۍ کِہیٖنۍ نہ بایا لَگیو ؤنِتھ نہ کۭتیٛاہ لَٹہِ وَنَے ژےٚ بہٕ نوٚو ژٕ چھی ہنٛگ تہٕ منٛگَے پریشٲنی وۄتھان دوٚپمَے نہ لَگیو ؤنِتھ تٔمۍ نہ ووٚن مےٚ کِہیٖنۍ ییٚلہِ سۄ مےٚ کیٚنٛہہ وَنہِ ہی تیٚلہِ وَنہٕ ہا نہ لَگیو ؤنِتھ نہ یہِ چھُ تھوڑا بہت دوٚپمَے نَس بیزتی ویزتی کُنہِ ساتہٕ کَران نہ یہِ چھُ لۄکُٹ مَسلہٕ وۄنۍ کَتھ چھُ اور سَنُن نہ وۄنۍ کیٛاہ کَرُن کُنہِ ساتہٕ بیزتی تٔمِس سۭتۍ حق چھُ وۄنۍ کیٛاہ چھُ أمِس سۭتۍ ژٕ ووٚن مےٚ لَگیو ؤنِتھ ژٕ کَتہِ اوسُکھ ؤنِتھ أنۍ ژٕ نَے نوٚنُے ترٛاوَکھ صُبحو پٮ۪ٹھ نہ دیٖدی مےٚ چھُ پاے ژٕ چھَکھ ڈالان کَتھ ژٕ مہ ڈال کَتھ کینٛہہ ژٕ وَن مےٚ سیوٚد ژےٚ کیٛاہ ووٚنُے تٔمۍ بہٕ گژھٕ تیٚلہِ تٔمِس نِش بہٕ کَرَس بےعزتی بہٕ دَپَس ژےٚ کیٛازِ تُل تٔمِس کٔہر مےٚ چھُنہ پاے ژےٚ مَے ووٚنُے تٔمۍ ژےٚ چھُے خاندَر کَرُن مےٚ حظ چھُ پاے تٔمِس چھُ یہِ ٹاگنَس سُہ چھُ دَپان یہِ کَرِ ہی خاندَر بہٕ بَنہٕ ہا ییٚتہِ مٲلِک یَتھ گَرَس منٛز سۄ تُلہِ ہی پَتہٕ تٔمِس سایمہٕ جانَس تہِ کٔہر وۄنۍ وۄنۍ کیٛاہ ووٚننَے مےٚ حظ چھِ تٔمۍ سٕنٛز پَیی سیٚدیو پَدیو نہ چھَنہٕ سۄ بےعزتی تہِ کَری نہٕ ژےٚ سۄ ہنٛگ تہٕ منٛگَے کینٛہہ ژےٚ آسہِ تٔمۍ زورِ لویمُت لوے نہٕ مےٚ آز بیٚیہِ گوٚو گۄڈَے گوٚو یہِ آب وٕنہِ تہِ چھے ژےٚ سۄ لایان ژٕ تہِ چھَکھ نہٕ گۄڈٕ وَنان تٔمِس کِہیٖنۍ نَے واپَس آسُس وَنان دَپُس ژٕ کَتھ پٮ۪ٹھ چھَکھ مےٚ لایان نہ کِہیٖنۍ نہ بایا دوٚپمَے نہ نہ کُنہِ ساتہٕ چھِ بےعزتی کَرنہٕ وۄنۍ ہیٚکہِ نہٕ سۄ مےٚ بےعزتی تہِ کٔرِتھ وۄنۍ چھُس نہٕ بِچار یوٗتاہ تہِ حق نہ گوٚوُے کیٛاہ ژےٚ موسَن ژٕ لَگہِ ؤنِتھ اور نہ تَلہٕ أمِس تاہا صوبَس نِش گژھ سُہ آو دَپان بِچور دَپان کیٛاہ تام بہٕ گژھٕ نہٕ تَتھ سکوٗلَس کِہیٖنۍ تٔمِس حظ چھُکھ بِچٲرِس لویمُت تَلہ کَر مےٚ مہربٲنی سُہ ترٛاوُن بَدَل کُنہِ سکوٗلَس تٔمِس حظ ژوٚمُت ہٲبَتھ ژٕ دِ نظر سُہ مہ ژوٚمُت اوٚڑ پھیوٚن تہٕ اوٚڑ پھیوٚن نَے دیٖدی تٔمِس چھِ دٮ۪ماغ فیل مےٚ چھَنہ پَے تٔمِس چھِ دٮ۪ماغ ڈوٗلمُت مےٚ نَے تَران فِکرِ تٔمِس کیٛاہ گوٚو لۄکٹہِ سُہ کیٛازِ گوٚو یوٗتاہ دَربٕدَر نَے تٔمۍ سٕنٛدۍ کِنۍ ترٛاوتَن سُہ سَرکٲرۍ سکوٗلَس تٔمِس چھُنہٕ بیٚیہِ باقٕے کُنہِ سکوٗلَس پَرنُے نَے تٔمسٕے ٲسۍ یِہوے 50,000 رۄپیہِ لَگہِ اٮ۪ڈمِشَنَس تیٚلہِ کیٛاہ کَرِ سکوٗل گژھِ نہٕ نَے سُہ چھُ فٲتِر گوٚمُت نَے کَرِ دۄن ترٛٮ۪ن دۄہَن تاپھ پَتہٕ نَے باسٮ۪س کِہیٖنۍ یا چھُ گۄڈٕنٮ۪تھ ہٲبَتھ اَژان نَے مٔے بَر ژٕ لَگی ؤنِتھ ٹٮ۪نشَن تُہۍ بیٚہِ ژٕ تیٚلہِ رۄبَس حال وَلَے بہٕ وَنہٕ وۄنۍ ممی جی پانَے بہٕ دَپَس ژٕ کیٛاہ چھَکھ أمِس بےعزتی کَران واے میٛانہِ خۄدایا وۄنۍ لٔج أمِس بایَس تہِ پاے وۄنۍ کیٛاہ کَرو بہٕ چھَس دَپان میٛانہِ خۄدایا کَر سُدرِ وۄنۍ یہِ ممی جی وۄنۍ وَتھِ بیٚیہِ گَرِ پنٛگہٕ وۄنۍ کَرٕ ہا بہٕ خاندَر مگر کیٛاہ کَرٕ بہٕ خاندَر وۄنۍ وَنَے بہٕ پاپا جِیَس بہٕ دَپَس بہتر چھِ مےٚ خاندرٕے کَرُن وۄنۍ یوٗتاہ بہٕ ییٚتہِ بیٚہمہٕ بہٕ تُلہٕ وۄنۍ بٔلۍ یِمَن تہِ بِچارٮ۪ن ٹٮ۪نشَن یہِ گوٚو یِمَن تہِ ٹٮ۪نشَن تُلُن یہِ گوٚو بٔلۍ مُصیٖبت اَمہِ کھۄتہٕ خۄداے مےٚ دی ہی تَمہِ دۄہ موت بہٕ مہ لَگہٕ ہا یَتھ مُصیٖبتَس بہٕ چھَس دَپان خۄدایا مےٚ کۭژاہ سختی تہِ